اَسہِ اوٚنُکھ دیٖنا سُہ، ییٚتہِ چھُ بَٹَن ہُنٛد زٔمیٖن، کٔرِوُکھ لوٗٹھ۔ یہِ چھُ لَوان لَچھَس، ہیٚیِوُکھ 20,000۔ بیٚیہِ اَسان اَسان، آے، تَس 10 لَچھَن اوس زٔمیٖن، مےٚ حظ کوٚر 50,000 منٛز سودا۔ او بندے خۄدا، ژےٚ چھے پانہٕ پتہ، ژےٚ کوٚرُتھ دھوکہٕ، اہن حظ، اَدٕ کیٛاہ، تیٚلہِ کیٛاہ؟ کٲفِر چھُنہٕ حظ؟ جہنمس گژھِ پگاہ، اَسہِ کیٛاہ؟ اچھا، ژٕ گوٚکھ جنتس۔ تہٕ یِہوٚے لا الہ الا اللہ، اتھ نظمٕچہِ تھیوری منٛز توٚر فکرِ ابو لہبس تہِ، ابو سفیانس تہِ، ابو جہلس تہِ تہٕ باقین۔ تِمن ٲس نہٕ کٕہٕنۍ تہِ مسلہٕ، اگر تِمن ژھوٚرُے یی ہا وننہٕ، ہتا لا الہ الا اللہ چھُ پرُن، باقٕے نہ چھُنہٕ کرُن یِتھ کٔنۍ أسۍ کران۔ اگر آز ابو لہب یی، اگر آز ابو جہل یی، اگر آز ابو سفیان یی، پتہٕ اسہِ وٕچھِتھ دپہِ، او، اسہِ کٔر تمہِ دۄہ بٔلۍ یہِ مخالفت۔ یا یِتھ کٔنۍ ونان، یہِ سُہ ونان اوسوٕ، تۄہہِ چھُو نہٕ سُہ فکرِ توٚرمُت۔ کیازِ اسہِ کٔر تتھ لا الہ الا اللہ سۭتۍ تمہِ ساتہٕ مخالفت، یُس اکھ نوٚو نظم، اکھ نوٚو ورلڈ آرڈر اوس دِوان دُنیاہس۔ تتھ منٛز ٲسۍ نہٕ أسۍ فِٹ بیٚہوان۔ تُہۍ چھِو آز لا الہ الا اللہ پٔرِتھ تی کران، اسہِ نَے ٲس نہٕ تۄہہِ سۭتۍ لڑٲیی۔ اگر یہِ چھُ، اسہِ چھُنہٕ کانٛہہ لڑٲیی، تیٚلہِ چھُ ٹھیٖک۔ مگر اسہِ ییٚمِس مخالفت کٔر، اسہِ یتھ چیٖزس سۭتۍ مخالفت کٔر، سُہ اوس نہٕ تہِ، یہِ تُہۍ آز قبوٗل کران چھِو۔ اسہِ کۄس پرابلم ٲس؟ اسہِ ؤنۍ زِ ہا، مثلاً، چلو ٹھیٖک ہسا چھُ، نوٚم پۄتٕلۍ تُلِو تھوٚد، یہِ تُہۍ چھِو تہِ گوٚو تی، وۄنۍ کرو أسۍ أکِس خۄدایَس کُن۔ اسہِ نَے اوس نہٕ مسلَے کانٛہہ۔ اسہِ اوس نہٕ پیغمبرس سۭتۍ تیٚلہِ لڑٲے۔ اسہِ ٲس پیغمبرس، یا طوٗلِ تاریٖخِ انسانیت، یۄس پیغمبرن سۭتۍ لڑٲے آیہِ کرنہٕ، یۄس ائمہ اطہارن سۭتۍ، یۄس 14 معصوٗمن سۭتۍ جنگ آو کرنہٕ، سُہ کتھ پٮ۪ٹھ اوس؟ سُہ اوس اتھ پٮ۪ٹھ کہِ ژٕ آکھ وننہِ اسہِ قولوا لا الہ الا اللہ، اسہِ چھُ اکھ پنُن اکھ سسٹم بنوومُت، یتھ منٛز اسہِ انسان گردن پٮ۪ٹھ تھپھ کٔرِتھ روٚٹمُت چھُ، أسۍ چھِ أمِس انسانس لتہِ تل تھٲیِتھ ہیوٚر کھسان۔ أسۍ چھِن یہِ غلام بناوان فکری لحاظ، عملی لحاظ۔ یہِ چھُنہٕ أسۍ پنُن ہیر بناوان ترقی ہٕنٛز، مقامٕچ۔ ژٕ چھُکھ ونان یِمن چھُ اکھ مقام پانس، اسہِ کُس روٗد تل؟ أسۍ کِتھ کٔنۍ کھسو ہیوٚر؟ ژٕ چھَکھ یژھان یہِ انسان آزاد کرُن۔ لہذا أسۍ چھِ اتھ سسٹمس خلاف۔ أسۍ چھِنہٕ یژھان یہِ نظم کینٛہہ۔ أسۍ چھِ یژھان سُہ نظم یُس اسہِ پانس بکار لگہِ۔ ژٕ چھُکھ یژھان بیٛاکھ اکھ نظم، لہذا چھِ ژےٚ تہٕ اسہِ پانہٕ ؤنۍ لڑٲے۔ ابو جہل و ابو سفیان، ییٖژاہ رۄپیہِ، یوٗتاہ لُکھ، یوٗتاہ مشقت کٔر تِمو پیغمبرس خلاف لڑنہٕ سۭتۍ، کمہِ خٲطرٕ؟ تِمن توٚر یہِ فکرِ یہِ کُس نظم ونان، تِمن توٚر فکرِ یہِ کیٛاہ دٔلیٖل، اسہِ توٚر نہٕ آز تام فکرِ۔ آیہِ قرآن کٔژ آسہٕ وسمژ توٚتام؟ ییٚمہِ ساتہٕ ابو لہبس فکرِ توٚر، ییٚمہِ ساتہٕ مشرکِ مکہ، یِم سران مشرکان ٲسۍ، ییٚلہِ تِمن فکرِ توٚر، پوٗرٕ قرآن اوسا ووٚتھمُت؟ نہ، پانٛژھ شےٚ آیہِ، 10 آیہِ، 20 آیہِ، 30 آیہِ، 100 آیہِ۔ اسہِ چھُ آز پوٗرٕ قرآن اتھس کیتھ، أسۍ چھِ آرام سان۔ آیا مسلمانو، تُہۍ چھِوا گُمان کران، یِم تۄہہِ امہِ اپور چھِو، تِمن توٚر نہٕ فکرِ کیٛاہ دٔلیٖل چھِ؟ تِمن چھُنہٕ پتہ یہِ کیٛاہ چھُ، یِمن 30 سپارن منٛز کیٛاہ چھُ؟ تُہۍ چھِو پننہِ جایہِ زانان ظٲہِر کِنۍ تُہُنٛد یہِ تُن تُن تن تنا کرُن بقول امیر المومنین یی چھُ۔ تِمن توٚر فکرِ، اگر یہِ چیٖز مسلمان سمجھن، مسلمان مانن، سون سورُے محنت یۄس یِمن 200-300 ؤرین کٔر اسہِ، یہِ گٔے سٲرٕے کۄلہِ۔ لذا دوٚپُکھ مسلمانن، تُہۍ چھِو پتھ، تُہۍ چھِو پتھ، تۄہہِ چھو ترقی کرٕنۍ۔ یہِ سیلبس پنُن أنِو تُہۍ، أسۍ وٕچھو یہِ، أسۍ کرو اتھ کانٹ جانٹ، أسۍ دِمو تۄہہِ نُسخہٕ ترقی ہٕنٛدۍ۔ مگر یہِ تۄہہِ منٛز یِم چیٖز چھِ، یِم چھِ کٹرپنتھی ہٕنٛدۍ، یِم کٔڑِو تُہۍ امہِ منٛزٕ نٮ۪بر۔ أسۍ دِمو تۄہہِ ماڈٲرٕن کینٛہہ۔ نٮ۪بر کیٛاہ چھُ کڑُن؟ قرآن۔ اسہِ اوٚنُکھ دیٖنا سُہ، ییٚتہِ چھُ بٹن ہُنٛد زٔمیٖن، کٔرِوُکھ لوٗٹھ۔ یہِ چھُ لوان لچھس، ہیٚیِوُکھ 20,000۔ بیٚیہِ اسان اسان، آے، تَس 10 لچھن اوس زٔمیٖن، مےٚ حظ کوٚر 50,000 منٛز سودا۔ او بندے خۄدا، ژےٚ چھے پانہٕ پتہ، ژےٚ کوٚرُتھ دھوکہٕ، اہن حظ، اَدٕ کیٛاہ، تیٚلہِ کیٛاہ؟ کٲفِر چھُنہٕ حظ؟ جہنمس گژھِ پگاہ، اَسہِ کیٛاہ؟ اچھا، ژٕ گوٚکھ جنتس۔ ییٚلہِ پگاہ رسولِ خۄدا ژےٚ أمۍ سُنٛد حق رٹی نا، تَمہِ ساتہٕ سوٗنٛچ ژٕ کوٚت واتکھ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ نٮ۪ماز گُزار۔ یُس یہِ ظُلم کران چھُ، یہِ چھُ نٮ۪ماز گُزار، یُس یہِ کم قۭمتھ دِوان چھُ، یہِ چھُ نٮ۪ماز گُزار۔ یہِ چھُ امہِ نظمٕچ اکھ چیٖز اصل پٲٹھۍ پالان۔ أمِس چھِ ییٖژاہ رۄپیہِ کہِ یہِ چھُ بیٚیہِ سُنٛد مال تہِ ہٮ۪وان۔ وۄنۍ آیہِ آز بلاے، خۄدا چھُ انتقام ہیوٚن، سُہ کِتھ کٔنۍ ہیٚیہِ؟ تٔمۍ سوٗز بیٛاکھ بلایا، تِمو لوگ کَڑُن بَٹَن ہُنٛد زٔمیٖن نَیہِ سَرٕ، ؤلِو سا، دِیِو سا واپَس۔ کیٛازِ تۄہہِ ہسا چھُو کوٚرمُت، اگر نہٕ کوٚرمُت آسہِ ہا، مجبوٗری ٲس نہٕ کِہیٖنۍ۔ واریاہ، مےٚ چھِ پانَس پَتہ، مےٚ چھِ پانَس پَتہ۔ واریاہو مےٚ برونٛٹھ کَنہِ اعتراف کوٚرمُت کہِ یہِ زٔمیٖن حظ لَیہِ ہا نہٕ یوٗتُے، یوٗتاہ اَسہِ یہِ ہیوٚت۔ مگر چوٗنٛکہِ یِم ٲسۍ مجبوٗر، یِم ٲسۍ ژٔلۍمٕتۍ، یِمن اوس ژَلُن ییٚتہِ، یِمن ٲس وۄنۍ تَتہِ آمٕژ سختی، یِمو دوٚپ، ہے، اگر یہِ سون لَچھَس رویہِ، اگر تُہۍ یِمَن 20,000 تہِ دِیِو، اَسہِ لَگَن یِم 20,000 وٕنکیٚس بکار۔ یعنی ژےٚ مُسلمانن تھٲوٕتھ ضمیٖرس پٮ۪ٹھ لتھ، دیٖنس پٮ۪ٹھ تھٲوٕتھ لتھ، سودا کوٚرُتھ۔ آز نی وۄنۍ گورمنٹن واپس، آز چھُکھ دَپان، ہا، ظُلم ہسا گوٚو، ییٚتہِ روٗدا کینٛہہ؟ مُسلمانن پٮ۪ٹھ ہا ظُلم، کٔمِس مُسلمان؟ ژٕ چھُکھ مُسلمان، ژےٚ پٮ۪ٹھ گژھِ ظُلم۔ وۄنۍ آیہِ بلاے یِتھ کٔنۍ، خۄدایَن ہیوٚت انتقام یِتھ کٔنۍ۔ کیٛازِ نظمس تحت چھِنہٕ أسۍ کِہیٖنۍ۔ یہِ مُسلمان یُس بٲعثِ آرام و آسٲیِش پوٗرٕ دُنیاہَس خٲطرٕ چھُ، یِہوٚے ییٚلہِ نہٕ یَتھ نظمَس تَل چھُ، یہِ چھُ بَنان تیُتھ اَکھ عجیٖب غریٖب شخص اَکھ کہِ مُسلمان چھُنہٕ أمِس نِش محفوٗظ چہِ برست کہِ بیٛاکھ۔ پَتہٕ چھُ یِہوٚے مُسلمان نیران، ہے، وۄنۍ کٔرۍتو اَسہِ تہِ بَنٲیتو پانہٕ، تہٕ ژٕ یِہِنٛدِ کھۄتہٕ بدتر چھُکھ، ژےٚ کیٛاہ چھُے وۄنۍ بَنُن؟ ژےٚ بدلٲوتَنے سیلبس یِم، ژےٚ بدلٲوتَنے کِتابہٕ، ژےٚ بدلٲوِتھ، ژٕ چھُکھ أمِس یِہِنٛدِ کھۄتہٕ بدتر۔ یِم چھِ ژےٚ وٕنکیٚس ہاوان حق و حقوٗقن ہٕنٛز کَتھ۔ یِہوٚے وجہ چھُ، یِہوٚے وجہ چھُ، گٔژھِو تحقیٖق کٔرِو، تُہۍ وٕچھِو، حالا سوال چھُنہ اِنسانَس، أسۍ چھِ مَناوان آز ایامِ فاطمیہ، کیٛازِ؟ أسۍ چھِ مَناوان محرم، کیٛازِ؟ بالآخر یُس حکوٗمتَس خلاف قد علم کَرِ، تٔمِس چھُ یا چھُس زینُن جنگ یا چھُس ہارُن۔ أسۍ کیٛازِ وَدو؟ آیا نٮ۪ماز پران ٲسۍ نا؟ سید الشہداء سُنٛد گرِ بِہِتھ زیادٕ۔ نٮ۪مازے پران ٲسۍ، وۄنۍ کیٛاہ اوسُے ژےٚ؟ خانہ کعبس اوس یوٗت رش اوس، ییٚمہِ ساتہٕ پانہٕ کوفہٕ کُن اوسُے نیرُن، تَمہِ ساتہٕ کۭتیٛاہ ٲسۍ اَتھ خانہ کعبس أنٛدۍ أنٛدۍ، مثلِ تِم ماچھ تُلرِ۔ کٔمی ٲسا کُنِچ گٔمٕژ؟ حج تہِ اوس گژھان، نٮ۪ماز تہِ ٲسۍ پران، خُمس و زکوٰۃ پننہِ حسابہٕ ٲسۍ دِوان، کران ٲسۍ، وۄنۍ کتھ اوس تفریٖقٕے تُلُن، وۄنۍ کیٛازِ اوس جنگ کرُن؟ جناب زہراہس کیٛازِ اوس اعتراض کرُن؟ از امیر المؤمنین صلوات اللہ وسلام علیہ تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف، اکھ امام ہٲیِن ییٚمۍ نہٕ اعتراض کوٚرمُت آسہِ۔ کتھ؟ یِمے امام جماعت ٲسۍ آسان پانے۔ اعتراض کتھ؟ ماموٗ ہارونس کیٛازِ ونہِ امام موسیٰ کاظم علیہ السلام، فدک چھِ، امِچ باؤنڈری چھِ تیٖژاہ، ییٖژاہ یتھ مملکت اسلٲمی وٕنکیٚس یتھ پٮ۪ٹھ ژٕ حکمران چھُکھ، یتھ پٮ۪ٹھ ژٕ پادشاہ چھُکھ، یہِ سورُے چھُ فدک۔ کیٛازِ؟ گوٚو ژےٚ چھُے فدک رٹُن۔ اگر جناب زہرا سلام اللہ 10 کنال ترٲومٕتۍ ٲسۍ، ژٕ رٹُس 100 کنال، مسلہٕ چھُنہٕ کِہیٖنۍ۔ اعتراض کیٛازِ چھُے کرُن اتھ پٮ۪ٹھ؟ اعتراض چھُ نظامس پٮ۪ٹھ۔ یُس تُہۍ نظام بناوان چھِو، سُہ چھُنہٕ سُہ یُس رسوٗلِ خۄدایَن ووٚن۔ اعتراض چھُ اتھ پٮ۪ٹھ کہِ یتھ نظامس تحت یِم یِن، تِم واتن نہٕ کُنُے، کُنُے واتن نہٕ۔ یہِ تہِ چھُم عرض کوٚرمُت، سُہ امیر المومنین سُنٛد روتلہِ پکُن، کُمیل یا کمبر سۭتۍ ٲسِتھ، پتہٕ تٔمۍ سُنٛد سُہ قرآن بوزُن کہِ کمبر رُکیو، غلام رُکیو، مولا درٛاو۔ أسۍ چھِ تی۔ تٔمِس کیٛاہ باسیو؟ تٔمِس باسیو بڑٕ صوتِ حزیٖن، غمگیٖن، بیٚیہِ خوٗبصوٗرت آوازِ منٛز چھُ نفرا کُس تام یتھ شبس منٛز قرآن پران۔ أمِس چھُ یُتُے یوت، أمِس چھُ یِہوٚے بوزُن تِلاوت، أمِس چھُ بوزُن یِمے قراتہٕ، یہِ چھُ أتھۍ پٮ۪ٹھ۔ یہِ گوٚو رُکتھٕے، امام درٛاو، پوٚت پھیوٗرُس، ژٕ کیٛازِ رُکیوکھ؟ پکُن چھُ امامس پتہٕ پتہٕ، ییٚتنس امام رُکہِ، تتنس چھُے رُکُن، ییٚتنس امام نیرِ، ترٛاو سُہ کیٛاہ آسہِ۔ مسلہٕ چھا یِہوٚے کِنہٕ نہ؟ نہ، سُہ رُکیو، امامن فرمووُس، ژٕ کیٛازِ رُکیو؟ مولا، کُس تام چھُ روتلہِ یتھ وٕنکیٚس نصف شبس منٛز بیدار، پتہٕ چھُ پران قرآن۔ تُہۍ وٕچھِو، یہِ چھُ بالکل قدم رُکاوان یہِ آواز۔ اِمامن فرمووُس، نہ، پکھ۔ پتہٕ ییٚلہِ جنگِ جمل گوٚو، پتہٕ ہوونس سُہ۔ سُہ اوس أتھۍ نظامس خلاف، أتھۍ نظامس خلاف ٲس تٔمۍ تُجمٕژ شمشیر، یُس رسوٗلِ خۄداے سُنٛد نظام اوس، تتھ خلاف ٲسٕن شمشیر تُجمٕژ۔ تہٕ یہِ گوٚو سُے یُس تمہِ دۄہ روتلہِ قرآن پران، یہِ قرآن پرُن لوٚگ نہٕ أمِس کُن۔ کیٛازِ أمِس توٚر نہٕ فِکرے یہِ قرآن پرُن کمہِ خٲطرٕ چھُ، قرآن کیٛازِ چھُ، کتھ سسٹمس تحت چھُ۔ یہِ اوس پران قرآن۔ أڑۍ چھِ لٔگۍ مٕتۍ نٮ۪ماز پرنس، أڑۍ چھِ لٔگۍ مٕتۍ قرآن پرنس، نہ چھکھ پتہ امام کوٚت گوٚو، نہ چھکھ پتہ نظام کیٛاہ چھُ۔ تہٕ نتیٖجتاً ییٚمہِ ساتہٕ وقت واتہِ، تِم چھِ یِوان برونٛٹھ کنہِ سید الشہداء سر ژٹان، اللہ اکبر کٔرِتھ۔ یہِ چھُ وجہ کہِ شدیٖد اعتراض گوٚو از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نسبت بہ قریش تمہِ ساتہٕ، یِم اتھ نظامس خلاف ٲسۍ، تہٕ تمہِ کھۄتہٕ خطرناک آلِ محمد صلی اللہ علیہ وآلہ وسلم ہُنٛد اعتراض یُس اوس پننہِ پننہِ وقتہٕ ظٲہری اسلٲمی حکوٗمتن خلاف۔ سُہ اوس یِہوٚے کہِ سسٹم توٚروٕ نہٕ تۄہہِ فِکرِ کینٛہہ، دٔلیٖل کیٛاہ چھِ، یہِ کمہِ خٲطرٕ اوس، سُہ پھُٹرووُ، یہِ بنی نہٕ، یتھ روزِ نہٕ وۄنۍ کِہیٖنۍ۔ جناب زہرا سُنٛد سُہ گِریہِ کرُن، جناب زہرا سُنٛد فریاد دِنۍ، تِم کتھ پٮ۪ٹھ ٲسۍ؟ تِم ٲسۍ أتھۍ پٮ۪ٹھ۔ امیر المومنین سُنٛد چاہس منٛز کتھٕ کرنہِ، امیر المومنین سُنٛد بیابانن منٛز گژھُن، پتہٕ آسمانس کُن نظر کرٕنۍ، پتہٕ ونُن، وۄنۍ چھُنہٕ بوزٲنی کانٛہہ۔ سوال کرہوس، مولا نماز ٲسۍ نا پران، مولا حجس ٲسۍ نا گژھان؟ سورُے کینٛہہ اوس، آ، سورُے اوس۔ مگر یہِ اوس نہٕ کُنے، یہِ اوس الگ الگ چیٖز، یِم ٲسۍ نہٕ رلٲنی۔ ییٚمہِ خٲطرٕ یِم بنیمٕتۍ ٲسۍ، تِم ٲسۍ نہٕ گژھٲنی۔ جناب زہران آسہِ نہٕ ووٚدمُت تیوٗتاہ دردِ پہلو سۭتۍ، یوٗتاہ تٔمۍ ییٚمہِ سۭتۍ ووٚدمُت آسہِ کہِ یتھ دُنیاہس گژھِ کیٛاہ وۄنۍ۔ کیٛازِ یِم چھِکھ نا بنٲومٕتۍ قۄربان گژھنہٕ خٲطرٕ۔ یِم چھِکھ نا کٔرمٕتۍ اَمے خٲطرٕ کہِ تۄہہِ چھُو اَکہِ عظیٖم مقصد خٲطرٕ قۄربان گژھُن۔ ییٚمہِ ساتہٕ لُکھ أچھ وٹن، ییٚمہِ ساتہٕ فِکرن پٮ۪ٹھ پردٕ پیٚیہِ، ییٚمہِ ساتہٕ بصیٖرت کم گژھِ، تَمہِ ساتہٕ چھُو تۄہہِ خوٗنہٕ پننہِ سۭتۍ چھلُن سورُے۔ اگر نہٕ کٔرِو، لُکھ گژھن گُمراہ، لُکھ گژھن پراکند، یِمن ترِ نہٕ فِکرِ۔ کانٛہہ ؤتھِو۔ یِہوٚے اُمید چھِ اَسہِ پٮ۪ٹھ۔ اَسہِ گژھِ پانہٕ یہِ معرفت آسٕنۍ، پتہٕ ہٮ۪کو أسۍ جناب زہرا سٕنٛدۍ کلام پٔرِتھ، پتہٕ ہٮ۪کو أسۍ امیر المومنین سٕنٛدۍ کلام پٔرِتھ، پتہٕ ہٮ۪کو أسۍ سید الشہداء سٕنٛدۍ کلام پٔرِتھ۔ یہِ چھُ اکھ بٔڑ اکھ ذمہٕ دٲری یۄس اَسہِ پٮ۪ٹھ چھِ۔ خۄدا بہتر زانان، خۄدا بہتر زانان سون حال کیٛاہ آسہِ۔ خۄدا بہتر۔